السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الكلام المجيد فرقان الحميد، أستعيذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنه لقرآن كريم في كتاب مكنون لا يمسه إلا المطهرون. وقال رسول الله صلى الله عليه وسلم: إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين. اللهم آنس وحشتنا في قبورنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اهدنا واهد أولادنا. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. يا الله يا رحمن يا رحيم، اللهم أعز الإسلام والمسلمين. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا. وصلى الله على النبي وعلى آله وصحبه أجمعين. آمين يا رب العالمين. کفر شرکس منٛز نیام، لا الہ تٔمۍ سُنٛد پیام۔ کفر شرکس منٛز نیام، لا الہ تٔمۍ سُنٛد پیام۔ فکر فہمُک انقلابا، رحمتاً للعالمین۔ فکر فہمُک انقلابا، رحمتاً للعالمین۔ زانہِ رب العالمین پننِس نبی سُنٛد تھوٚد مقام۔ ژورنس پانے خطابا، رحمتاً للعالمین۔ ژورنس پانے خطابا رحمة للعالمین۔ واجب الاحترام سرپرست اعلیٰ دفاعی جمعیت اہل حدیث جموں و کشمیر مولانا محمد مقبول آخرنی حفظہ اللہ تعالیٰ ورعاہ، امام مسجد ہذا، بزرگ حضرات، نوجوان ملت، یِمن تام میٲنۍ آواز واتن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ سُنٛد چھِ بے شمار حمد ثنا، ییٚمۍ اللہ تعالیٰ ہن، بہٕ وَنہٕ مےٚ ذٲتی طور، واریاہ کال منٛزٕ گُزرنہٕ پتہٕ ہیٚٹہِ گامچہِ دیندار بستی اندر بیٚیہِ اَکہِ لٹہِ موقعہٕ فراہم سپُد مسلمانن درمیان۔ مسجد اندر گٔے جمع۔ مقصد مدعا چھُ رضائے حضرت اللہ جل جلالہ جل شانہ۔ ییٚتہِ چھُ کینٛژن سانٮ۪ن عزیز بچن دستار بندی، مضموٗن تہٕ قرآنُک اَمہِ عنوان گژھِ آسُن مِنہٕ اَنہٕ یی۔ مسجد چھِ بظٲہِر حنفی ناوس پٮ۪ٹھ، أسۍ سٲری چھِ حنیف۔ یہِ چھُ صرف لِتعارف۔ مسجد اہل حدیث، مسجد حنفیہ یا مسجد عبداللہ ابن عمر صحابن ہٕنٛدٮ۪ن ناون پٮ۪ٹھ۔ مگر مقصد مدعا چھُ مسجد اندر گژھِ یُن سُے دیٖن وننہٕ، ییٚمہِ دیٖنُک ترجمان چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ گژھِ خۄش گژھُن اگر ہمسایہِ دپہِ، أسۍ نہ حظ دِمہو پرنہٕ، ہیٚٹہِ گامِکۍ زن دِہن نہٕ کرنہٕ، سِرگۄفارِ کھولہِ اللہ تعالیٰ دروازٕ، تتے کرہو۔ سِرگۄفورِ وٲلۍ ونہن، ہے، تۄہہِ سۭتۍ چھنہٕ اَسہِ برابری۔ بیوُر وسہو، بیوُر کٮ۪ن ونہو، تِم دِہن جاے انشاءاللہ۔ بیوُر وٲلۍ ونہن، ہے، اَسہِ چھنہٕ تۄہہِ سۭتۍ تہِ برابری۔ أسۍ ہے خطبن اندر ونان، مولانا انور اوس کنزس پٮ۪ٹھ ونان أکِس فردس، قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ سٲنۍ اسلاف۔ تِہُنٛد تہِ چھُنہٕ یہِ کمال۔ عزیز نوجوانن میٲنۍ گُزٲرِش، پٔرمٕتٮ۪ن لیٖکھمٕتٮ۪ن میٲنۍ گُزٲرِش، سٮ۪ٹھاہ تھوٚد عالمِ دیٖن شیخ الاسلام علامہ ابن قیم رحمۃ اللہ علیہ، یہِ اوس پننِس زمانس اندر مفکر اسلام۔ شیخ الاسلام علامہ ابن قیم چھُ لیکھان، مسلمانس پزِ ترٛٮ۪ن چیٖزن نِش کرُن انحراف۔ مسلمانس پزِ ترٛٮ۪ن چیٖزن نِش کرُن انحراف۔ اگر یِمن ترٛٮ۪ن چیٖزن اندر یہِ مبتلا گوٚو، أمِس گوٚو دُنیا تہِ تباہ، ٲخرت تہِ تباہ۔ شیخ الاسلام لیکھان علیہ الرحمہ، اکھ گوٚو میں، یعنی بہٕ، بیٚیہِ گوٚو میرا، میون، بیٚیہِ گوٚو میرے پاس، مےٚ نِش۔ میں، میرا، میرے پاس۔ اگر کٲنٛسہِ ایٖگو گوٚو، دُنیا تہِ تباہ، آخرت تہِ تباہ۔ شیخ الاسلام علامہ ابن قیم علیہ الرحمہ، مفکر اسلام، کیازِ یِمو ترٛیٚیو لفظو کہِ وجہ گوٚو فرعون تہِ تباہ، شیطان تہِ تباہ، قارون تہِ تباہ۔ یِمن ترٛیٚشوٕنی گوٚو ایٖگو، اکھ بہٕ، بیٚیہِ میون، بیٚیہِ مےٚ نِش۔ اسہِ گژھِ نہٕ یہِ آسُن کینٛہہ۔ شیطانس آو وننہٕ، "انا خیر منہ، خلقتنی من نار و خلقتہ من طین۔" اے، بہٕ چھُس حضرت آدم سٕنٛدِ کھۄتہٕ بہتر۔ بہٕ ہسا آس نارس بناونہٕ، یہِ آو بناونہٕ میٚژِ۔ ذلیل کوٚر عرشِ مجیدٕکۍ آگن، ییٚلہِ ایٖگو گوٚوُس، ییٚلہِ دوٚپُن، ہے، مےٚ ہیوٚر تہِ کانٛہہ، مےٚ ورٲے تہِ کانٛہہ، مےٚ ہیوٗ تہِ کانٛہہ۔ فرعونن ووٚن سورہ زخرف آیت نمبر 51، "لیس لی ملک مصر"، اے، مصر چھُ میون مُلک۔ ژےٚ بِچارِ ہُنٛد کتیو گٔیاو؟ اسے چھُ ایٖمانِ کٲمِل تہٕ یِہوٚے چھُ از جُرم تہٕ امہِ جُرمُک چھِ أسۍ اقرٲری مُجرِم۔ أسۍ دپان کائناتُک خالق تہٕ مالک ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ قارونن ووٚن، "انما اوتیتہ علی علم عندی"، مےٚ نِش یہِ کینٛژھا چھُ، یہِ ہسا چھُ مےٚ میلیومُت علمہٕ سۭتۍ۔ تکبر گوس، اللہ تعالیٰ ہن کٔرۍ ترٛیٚشوَے ذلیل۔ منہج سلفس سۭتۍ تعلق تھاون وٲلۍ، یہِ سلف ونُن چھُ واریاہ سہل، مےٚ گژھِ کرُن معاف۔ اگر مےٚ کوٚر قید، بہٕ آس رفع الیدین تہٕ جنتٕچ ضمانت، پتہٕ لٲگِم حکمِ کفرٕکۍ فتوا مارٕنۍ، مےٚ ہیوٗ نادان چھُنہٕ کانٛہہ۔ اتھ ہیٚکہِ نہٕ کانٛہہ ماجہِ ہُنٛد گوٚبُر انکار کٔرِتھ۔ یہِ اوس ٲخری نمازِ تام پسندیدٕ سنت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پٔتمہِ ہفتہٕ سانہِ ہمسایہِ گٔری اندر اپارِ، پٔتمہِ ہفتہٕ سانہِ ہمسایہِ گٔری اندر اپارِ گُزریو شیخ الحدیث، تفسیر قرآن، مولانا حافظ عبدالسلام بٹھوی علیہ الرحمہ، سانہِ ہمسایہِ گٔری اندر اپارِ۔ تِہُنٛد ناو ہیوٚن چھُنہٕ گۄناہ۔ یوٗت گژھِ نہٕ، مےٚ گژھِ معاف کرُن، ایمان کمزور آسُن۔ ہاں، تتہِ کیٛاہ گژھِ، تتہِ کیٛاہ گوٚو، تہِ أسۍ زانان۔ شیخ الاسلام، شیخ الحدیث، تفسیر قرآن، حافظ عبدالسلام بٹھوی علیہ الرحمہ، یُس تتہِ کیو نام نہاد حکمرانو 2019 اندر جیل ووٚر، پٔتمہِ بۄموارِ پیشہِ نمازِ ہُنٛد وضوٗ بنووُن۔ انا للہ و انا الیہ راجعون۔ یہِ کُس عٲلِم اوس؟ یہِ چھُ شارح بخاری، دۄن جلدن أمۍ کوٚرمُت ترجم تفسیر بخاریس۔ باقٕے روٗدُس ارمان بقایات، تَمہِ معاوضہٕ دِیَس رب العالمین انشاءاللہ قیامتس اندر۔ أمِس متعلق آو لیکھنہٕ پریس نوٹ، شہید سلفیت لیکھن تہٕ ونن کرن لقم طراز کوٚرمُت۔ مےٚ ہسا اگر پانس یہِ آسہِ زندگی اندر مسلہٕ، شرعی مسلہٕ، بہٕ اوسُس دۄن اہل علمن پرژھان اپارِ پاکستانس اندر۔ یِمو دۄیو اندرٕ چھُ اکھ حافظ عبدالسلام بٹھوی رحمت اللہ علیہ، دوٚیِم اوس حافظ عبدالمنان نور پوری رحمت اللہ علیہ۔ 4 ؤری گُزٲرِن جیلس اندر۔ یاد کٔرٕن تازٕ شیخ الاسلام علامہ ابن تیمیہ رحمت اللہ علیہ۔ یِمنٕے ونان چھِ علماء حق، یِمنٕے چھُ ونان دِل داد قرآن سنتٕکۍ، یِمنٕے چھُ ونان تِم یِمو خوٗنہِ جگر زول یتھ نظامس اندر ہٮ۪نہٕ أسۍ آمٕتۍ چھِ، یہِ نظام بدلاونہٕ خٲطرٕ زندگی ہٕنٛز کوٗشش تہٕ سعی۔ جنازٕ کٔمۍ پوٚرُس؟ جنازٕ آو پرنہٕ پروفیسر عبدالرحمان مکی حفظہ اللہ۔ ساسہٕ بٔدیو پوٚر جنازٕ۔ أمِس آو نمازِ جنازٕ پرنہٕ تتھ مسجدِ اندر، یتھ مسجدِ اندر قبر مبارک جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کمٕے کال چھُ سٔتمہِ پٮ۪ٹھ نیرن انشاءاللہ حٲج صٲب۔ ییٚتٮ۪ن آو مسجد نبوی ہُنٛد تذکرٕ، أسۍ وَنو نۄم چشمہٕ لوسم نظر دِوان ہاے نہ اللہ۔ تِم سرو وٕچھہکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ میانہِ سلفی کہِ دعویٰ دارا، مےٚ وَنیٛاو راتھ أکِس بٔڑِس مولوِیَس، ہے، أمِس کٔرۍزِ دُعایہِ مغفرت۔ دوٚپُن، یہِ کَتیُک؟ یہِ کَتہِ گُزریو؟ رفع یدین کرن وول، آمیٖن کرن وول۔ یُس پَیی چھے نہ، 4 ؤری گٔیَس جیلَس اندر۔ یہِ چھُ تفسیٖرِ قرآن تہٕ شیخ الحدیث۔ علامہ احسان دپان، ییٚلہِ مےٚ مسلہٕ یِوان اوس، یِمن دۄن اندر رجوع کران اوس، یِمن اندر اوس اکھ حافظ عبدالسلام بٹھوی رحمت اللہ علیہ۔ کیازِ اَسہِ چھُ ایمان سُے رہنما، سُے پیشوا، سُے سون مذہب دار۔ از کبریا سُے رحمتُک باران مدیٖنس۔ یہِ تہِ چھِ اَسہِ اکھ پام ہے۔ أمیٖنہ زٲنِو، سیاست چھوا پتہ؟ کر ہوش انور توش فراموش مو کر زانٛہہ۔ در خواب گژھہا یا پکن بیدار مدیٖنس۔ میون محترم اوس وٕنہِ ونان، بچہِ ترٛووا کانٛہہ پتھ کُن، یُس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ روزِ ہا صدقہ جاریہ؟ یعنی قرآنن ووٚن، ما قدمت و آخرت، تور کیٛاہ نیوٗتھ، پتھ کُن کیٛاہ ترٛووُتھ؟ 2021 اوسُس بہٕ عمرہ کرنہِ۔ یہِ کیٛازِ پریشٲنی، یہِ کیٛازِ گژھان، یہِ کیٛازِ گوٚو، یہِ کٔمۍ سوٗز؟ مدینہ پاک کھٔتۍ أسۍ بسہِ، بیٛاکھ عمرہٕکہِ گردٕ نیرُن چھُ مکۃ المکرمہ۔ ییٚمۍ بُزرگن پوم یاد، اَمہِ مۄختصر الفاظ سۭتۍ نیوٗ مےٚ اللہ تعالیٰ ہن توجہ۔ اَتہِ ٲس سخ تھکاوٹ۔ مےٚ کھٔژ بسہِ اندر نِندٕر۔ مےٚ دِژ پٔتۍ کِنۍ أکۍ مُسلمانن زیٖر، یہِ اوس گُجراتُک حافظ بلال۔ دوٚپُن، ہے مولوی، مےٚ دوٚپُس، ہے مولوی چھُس نہٕ کینٛہہ، ریشہ ویشہ چھُم۔ دوٚپُن، مدیٖنس اندر وٲتِتھ چھُکھ ژٕ نِندٕر کران؟ ییٚتہِ چٮ۪ن سڑکن وٕچھُن تہِ چھُ عبادت۔ أمۍ کوٚر میون ایمان ایکٹیویٹ۔ مےٚ بڑیو توجہ۔ مےٚ، ژےٚ کیٛاہ ناو؟ دوٚپُن، حافظ مولوی بلال۔ مےٚ دوٚپُس، بیٚیہِ کُس چھُے سۭتۍ؟ دوٚپُن، یہِ گٔیم گرٕ واجِنۍ۔ مےٚ دوٚپُس، بیٚیہِ چھُیا کانٛہہ سۭتۍ؟ دوٚپُن، بیٚیہِ چھَم بٔچی۔ مےٚ بڑیو توجہ، مےٚ کوٚر یِمن سۭتۍ مُلاقات۔ اَمہِ پتہٕ دوٚپُن، ییٚمِس بٔچی چھُ مےٚ پگاہ نہٕ کینٛہہ، کٲلۍ کٮ۪تھ خطبہ نکاح مسجد نبویَس اندر۔ یقین کٔرِو نہٕ کینٛہہ، خطبہ ہیٚتھ مےٚ آو وَدُن۔ مےٚ دوٚپ، گُجراتُک مُسلمان ییٚتہِ ٲسۍ روزان، اَسہِ وَنیٛاو حضرت شیخن، دوٚپُن، یَتھ واوٕ حالے ژون کُس زالے، تِلہٕ کنہِ زالٮ۪س علم تہٕ دیٖن۔ گُجراتٕچ لڑکی چھِ، مول اَتھ عمرہ کرنہِ آمُت، اکھ کٔر عمرہ، بیٚیہِ چھُم پگاہ نہٕ کینٛہہ، کٲلۍ کٮ۪تھ مسجد نبویَس اندر أمِس خطبہ نکاح۔ عرشِ مجید کِس آغس سٕنٛز دٔرٕے چھم۔ مےٚ نَے وَدَن کرٛٮ۪کھ ژٕ نیٖرِتھ، أمِس کورِ کوٚر مےٚ آلو، بیٹی آپ کا نام کیا ہے؟ دوٚپُن، میرا نام ہے انکل رقیہ۔ مِس پڑھتی ہو؟ دوٚپُن، ناینتھ پاس میں نے کیا۔ مےٚ دوٚپ، اگر 6 ؤرِش تہِ درٕج آسہِ، 9 تہٕ 6 گٔے 14، زیادٕ کھۄتہٕ زیادٕ گوٚو 15 یا 16، 18 گوٚو زیادٕ کھۄتہٕ زیادٕ۔ مِس چھکھا شعوٗری طور تیار نکاح کرنہٕ خٲطرٕ؟ اَمہِ گُجرات چہِ مُسلمان کورِ ووٚن مےٚ، انکل، ییٚلہِ حضرت عائشہ نکاح کرنہٕ آو، عمر مبارک کیٛاہ اوس؟ ییٚلہِ حضرت عائشہ نکاح کرنہٕ آو، عمر مبارک کیٛاہ اوس؟ یہِ گوٚو سونار کا 100، لوہار کا ایک۔ أمۍ سٕنٛدۍ مٲلۍ ووٚن مےٚ، یہِ چھِ مےٚ دِنۍ بیٚنہِ ہٕنٛدِس نیٚچوِس گرٕ واجِنۍ، تٔمِس نِش میٛٲنۍ بیٚنہِ نۄش۔ دوٚپُن، 2 ؤری برونٛٹھ پوٚر مےٚ أتھۍ مسجد نبویَس اندر نیٚچوِس نکاح، تَمہِ دۄہ أنِم بیٚنہِ ہٕنٛز کوٗر گرٕ بحیثیتِ نۄش۔ ییٚتہِ چھِ سٲنۍ نکاح ورق واتان ڈسٹرکٹ کورٹس اندر۔ شیٚشن جایہِ چھُ آسان سِکھ، فٲصلہٕ کرن وول چھُ آسان نام نہاد مُسلمان۔ سانٮ۪ن کورٮ۪ن کیٛاہ گٔیا؟ دوٚپُن، کورِ سانہِ دیٖنہٕ نِش بیزار گٔیے، واے تِم اتھ مغربس پتہٕ یار گٔیے۔ مٲلِس چھَنہٕ پَیی، مےٚ گژھِ کَرُن معاف۔ اوراد پرنس چھُنہٕ اَسہِ اِنکار، یِنہٕ کانٛہہ تۄہہِ غلط فہمی آسہِ پھٲلاوان، ہے، یِم چھِ مسجد بناوان علیحدٕ، نہ۔ بس، ہیٚرِ کامہِ اوس بٔستی آز پتہٕ 10 ؤری 100 چوٗلہٕ، آز چھُ 200 چوٗلہٕ، آبٲدی بڑے، بیٛاکھ مسجد بناون پگاہ یپٲرۍ کالنیا تھایس ناو۔ مگر لُبِ لُباب چھُ مسجد بناونُک۔ أسۍ گژھو زانٕنۍ قال اللہ و قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یِمن بچن دستار بندی، تِہنٛدٮ۪ن مالٮ۪ن چھُ سانہِ طرفہٕ مُبارک۔ یہِ چھِنہٕ أسۍ تِمن مُبارک کران، اَسہِ چھُ حُکم کرنہٕ آمُت۔ یِمن ٲسۍ زِ مُبارک بٲدی دِوان پیغام، یہِ چھُ تلقیٖن کران خۄدا تہٕ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یس یِہنٛدِس سیٖنس اندر کِتاب تھٲو اللہ تعالیٰ ہن، امہِ کِتابہِ ذِمہٕ دٲری چھِ نِمٕژ پانے عرشِ مجیدٕکۍ آگن۔ بہٕ اوسُس راتھ سونٛچان، مےٚ دوٚپ، خۄدایا، لوٚگ سا چٲنِس عظمتس تہٕ چٲنِس قۄدرتس، اگر ژےٚ امِچ ذِمہٕ دٲری آسہِ ہا نہٕ نِمٕژ، اسہِ کیٛاہ بنہِ ہے؟ اہن حظ، خۄدا صٲبن زن دپیاو، یہِ گٔے پٲکِستانس حوالہٕ، بیٚیہِ گٔے سعودی عربس۔ ہُم کریانس پننہِ آیہِ معنی، پٲکِستان والٮ۪ن ٲسۍ یہِ گٔے سٲنۍ کِتاب۔ اتھ چھُ رٲچھ کرن وول ذاتِ پاکہِ حضرتِ اللہ جل جلالہ، جل جلالہ، جل شانہ۔ ییٚمۍ صاحبن یہِ کِتاب أنۍ، تمام فرشتن ہُنٛد سردار جبریل امین علیہ السلام۔ ییٚمِس صاحبس یہِ دِنہٕ آیہِ کائناتس اندر، حضرت آدمس پٮ۪ٹھ قیامتس تام، تمام انسانیتُک سردار جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یتھ امت خٲطرٕ یہِ نٲزِل کرنہٕ آیہِ، تمام امتن اندر افضل امت، امت رسول اللہ صلی اللہ علیہ وسلم۔ یتھ زبٲنۍ اندر یہِ نٲزِل کرنہٕ آیہِ، تمام زبٲنٮ۪ن اندر فصیح تہٕ بلیغ کتاب زبان قرآن مجید۔ بخاری کہِ حوالہٕ روایت، حضرت براء کرن روایت رضی اللہ تعالیٰ عنہ۔ دپان، اکہِ دۄہ اوس شخص اکھ، مسلمان اکھ، سورہ کہفس کران تلاوت۔ سنتُک طریقہٕ چھُ، ثٲبت چھُ، جمعہ دۄہ ٲسۍ سورہ کہفس تلاوت کران محمد رسول اللہ صلی اللہ علیہ۔ حضرت براء کران روایت، أکۍ شخص اوس قرآنس کران تلاوت سورہ کہفس، آنگنس اندر اوسُس گُر اکھ گٔنڈِتھ۔ یِہوٚے گُر چھُ ہٮ۪نٛگان۔ دپان، مےٚ ترٲو نظر، مےٚ وُچھ أمِس پیٚٹھۍ کِنۍ زن تہٕ سایہِ ہیوٗ اوٚبرن کوٚرمُت۔ أمِس آو بڑٕ سکوٗن، أمِس گُرِس، أمِس آو بڑٕ اطمینان۔ دپان، مےٚ کوٚر یہِ واقعہ پیش صُبحس در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ تلاوت ٲسۍ سورہ کہفس کران، گُر اوسُم آنگنس اندر گٔنڈِتھ رزِ سۭتۍ، یہِ اوس ہِنہِ کران۔ مےٚ ؤنۍتو، یہِ کیٛاہ ماجرا یا رسول اللہ؟ یہِ اوس نہٕ علمِ غیب۔ یہِ چھُ کھیٚمٕتۍ علمِ غیبن، یہِ چھُ کھیٚمٕتۍ حٲضرن تہٕ نٲظرن، یہِ چھُ کھیٚمٕتۍ فلٲنۍ چیٖزن تہٕ فِستٲنۍ چیٖزن۔ پانہٕ کٔرِو مطالعہ، عزیز نوجوانو۔ واپس دِژ جواب، تلک السکینۃ تتنزل بالقرآن۔ أمِس گُرِس چھُ آمُت اطمینان تَمہِ سۭتۍ، ییٚلہِ ژٕ اوسُکھ پران سورہ کہف، اللہ تعالیٰ ہن دیُت أمِس چاروٲیِس سکوٗن، اطمینانِ قلب۔ اسہِ تہِ ونیاو قرآنِ مجیدن، الا بذکر اللہ تطمئن القلوب۔ ٹایم چھُنہٕ، مےٚ آیہِ صرف گھنٹہٕ پیٚٹھۍ تہِ آسہِ۔ مےٚ چھُ پنُن استاد محترم مولانا آخرین صٲب، یِم کرن تصحیح، ییٚمۍ تحریٖکن تہٕ ییٚمۍ منہجن، ییٚمۍ فکرن کوٗتاہ چھِ آز تام تاریخ کٔرمٕژ رقم طراز۔ تاریخ چھُ گواہ، ییٚلہِ مکس اندر زمیٖن تنگ کرنہٕ آو، ییٚمہِ قرآن کہِ حفاظت خٲطرٕ آو مدیٖنٕکۍ انصار، تِمو کوٚر جگرس اندر جاے قرآنِ مجیدس تہٕ حضرت رسول کریمس صلی اللہ تعالیٰ علیہ وسلم۔ ییٚلہِ قرآنس خلاف معتزلی فکرن جنگ چھوڑ، جنگ چھوڑ، اللہ تعالیٰ ہن کوٚر حضرت احمد ابن حنبل رحمۃ اللہ علیہ کھڑا۔ أمِس ٲسۍ شبیہ لا کہیں سے ڈھونڈ کر اسلاف کا قلب و جگر، تا خلافت کی بنا دنیا میں ہو پھر استوار۔ یقین محکم عمل پیہم محبت فاتح عالم، جہاد زندگانی میں یہ ہے مردوں کی شمشیریں۔ اللہ تعالیٰ ہس کرو زارپار، اللہ تعالیٰ کٔرِن سانٮ۪ن گۄناہن مغفرت۔ ربا سوز بیمارن شفا، حٲضِر بیمارن شفا، حٲضرن ہٕنٛدٮ۪ن بیمارن شفا، ہسپتال کٮ۪ن بیمارن شفا۔ ربا یِمن بچن آز دستار بندی ییٚتہِ گژھِ دُنیاہس اندر، ربا یِمن کٔرۍ زِ دستار بندی مٲدانِ محشرس اندر مالٮ۪ن ماجٮ۪ن سان انشاءاللہ۔ کریکٹر چھِ ضروٗرت، معاملات ٹھیٖک کرنٕچ چھِ ضروٗرت، عملہِ ہٕنٛز درستی چھِ ضروٗرت۔ ہمسایہِ گژھِ گوٲہی تارٕنۍ، یِمو راتھ أتی اجتماع بُلوو، أسۍ حظ چھِ یِہنٛزِ ہمسایہِ گٔری اندر گوٲہی تاران، یِم چھِ دیندار مُسلمان۔ اَسہِ چھَنہٕ سرٹِفکیٹ ہٕنٛز ضروٗرت، پھلٲنۍ وَنیا، فِستٲنۍ ووٚنا، اخبارس نیریا، تیٚلہِ ٲسۍ دَپان نیکی کر دریا میں ڈال، آز گوٚو نیکی کر اخبار میں ڈال، نیکی کر فیس بک پر ڈال، نیکی کر یہِ حظ یہِ واٹس ایپ پر ڈال۔ أسۍ گژھو وَنٕنۍ نیکی کر دریا میں ڈال۔ اللہ تعالیٰ دِیِن مےٚ تہٕ تۄہہِ وننہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ السلام علیکم۔